تمام ناظرین چھُس بہٕ رِکویسٹ کران یہِ ویٖڈیو کٔرِو شِیر، تِمن خٕلاف گژھِ تٔمِس یوٗٹیوٗبرس خٕلاف گژھِ ایف آی آر کرنہٕ اگر تتٮ۪تھ کانٛہہ حٲدثہٕ گژھِ ہا، اگر تتٮ۪تھ کانٛہہ ایٚکسِڈنٛٹ گژھِ ہا سُہ کھسہِ ہا نہٕ تٔمِس یوٗٹیوٗبرس کِہیٖنۍ، محض اکھ یوٗٹیوٗبرس تتٮ۪تھ بہٕ چھُس پنٕنِس ٹٲٹھ نبی صلی اللہ علیہ وسلم سُنٛد فین، با مرٕ اگر مےٚ مرُن پیٚیہِ کلمہِ شہادت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، با مرٕ تتھ کلمس پٮ۪ٹھ، بہٕ نہ کرٕ نہٕ تتھ یوٗٹیوٗبرٕ سٕنٛدۍ بایکہِ کٔرو تۄہہِ مۄنہِ، ہے کیٛاہ شرما چھِ مےٚ گژھان سانہِ سوسایٹی پٮ۪ٹھ، شرم کٔرِو، بہٕ چھُسو تتھ یوٗتھس ونان، مےٚ چھُو تُہۍ تتھ منٛز بٲے، کیٛاہ آسن مےٚ بٔڑۍ بٲے، کیٛاہ آسن مےٚ لۄکٕٹۍ بٲے، پانس منٛز ہیٚیِو سام پنٕنۍ، سون یوٗتھ چھُ ڈِسٹراے گوٚمُت، سون یوٗتھ چھُ لوٚگمُت ڈرگس کُنتھ، سون یوٗتھ کتھ کُن چھُ لوٚگمُت، اسہِ حظ چھُ بیک بون سون یوٗتھ، چاہے تِم لۄکٕٹۍ بٲے میٲنۍ چھِ چاہے تِم بٔڑۍ بٲے میٲنۍ چھِ، سون یوٗتھ کتھ کُن چھُ گوٚمُت، آز چھُ میون ویٖڈیو پیغام بناونُک سٲنِس ایس ایس پی ٹریفِک سرینگر یُس مُظفر شاہ صٲب چھُ، یہِ میسیج چھِ مےٚ تٔمِس تانۍ واتناوٕنۍ، أسۍ چھِ ژٹان چالان ہیلمِٹس پٮ۪ٹھ اگر اکھ وایلیشن ہسا کٔر أمۍ، راتھ اوس یوٗٹیوٗبر، مےٚ حظ اکھ یوٗٹیوٗبر، یوٗٹیوٗبر کُس ہستی چھِ، سُہ چھُ اکھ، تٔمِس اوس اکھ اِوینٛٹ کرُن بیمِنٲرس منٛز، تتٮ۪تھ اوس تیوٗت ہجوٗم اکھ، تیٖژ وایلنس گٔے تتٮ۪تھ ٹریفکٕچ، اکھ اکھ بایک ٲسۍ ایٹ لیٖسٹ آسہٕ کم سے کم 500 بایکٲرٕز ٲسۍ اتٮ۪تھ، تِم ٲسۍ نہٕ جیٚمہِ پٮ۪ٹھ آمٕتۍ کینٛہہ، تِم ٲسۍ سٲنۍ کٲشِر لٔڑکہٕ، وۄنۍ ٲسۍ تِم بایکہِ کران، کتھ کُن چھُو تُہۍ گٔمٕتۍ، سٲنۍ کٲشُر یوٗتھ کتھ کُن چھُ گوٚمُت، تلا مےٚ ؤنۍ تو سُہ یوٗٹیوٗبر آو یور، اتھ ونان سۄراف گنٛزراوان دیار اطراف راناوان دۄہ، تۄہہِ راونووُ پنُن دۄہ، سُہ یوٗٹیوٗبر چھِ پنٕنۍ پونٛسہٕ زینان، تۄہہِ چھُو باسان سون یوٗتھ کُکُن چھُ گوٚمُت، تتٮ۪تھ ٲسۍ تِم بایکٲرٕس، نہ ٲسۍ تِمن نمبر پلیٹ کُنہِ، نہ ٲس ہیلمِٹ، ہماری گُزارِش چھِ ایس ایس پی ٹریفِک سرینگر سے، مےٚ کہنا چاہتا ہوں مُظفر صاحب سے، مُظفر صاحب آپ نے شہرِ سرینگر میں ٹریفِک کی ویوستھا بہت، ٹریفِک کا نظام آپ نے چینج کیا، مگر کل مجھے شرم آ رہی ہے، کل وہ وایلنس آپ نے نہیں دیکھی وہاں پر، ایٹ لیسٹ 5-6 ہزار وہاں پر لوگ تھے، ایٹ لیسٹ 700-800 بائکیں تھیں وہاں پر، وداؤٹ نمبر پلیٹ، وداؤٹ ہیلمٹس لگا کے تھے وہاں پر، کیا وہ وایلنس نہیں ہے آپ کو، وہ کیا وہ یوٗٹیوٗبر کیٛاہ تھاو وہاں پر، مطلب تٔمۍ سٕنٛدۍ سۭتۍ کیٛاہ اِنسپایریشن مِلہِ سٲنِس یوٗتھَس، کیٛاہ مِلہِ، تَلہٕ حظ مےٚ ؤنۍ تو تَمہِ سۭتۍ کیٛاہ مِلہِ، اگر کانٛہہ بہٕ مانا کانٛہہ ہستی آسہِ ہا ییٚمہِ سۭتۍ سون یوٗتھ سُدھار گژھِ ہا سٲنِس یوٗتھَس منٛز، مگر شرم ہے مُجھے اَسہِ لوگوں پے، یِم مےٚ چھُنہٕ تٔمِس نفرَس پٮ۪ٹھ کیٚنٛہہ، وہ یوٗٹیوٗبر ہے وہ اپنا کٲم کر رہا ہے، مےٚ حظ چھُ تۄہہِ پٮ۪ٹھ، یِم تٔمِس پتہٕ ٲسِو پَکان، بیٚیہِ سو بہٕ دۄہراوان، اَتہِ چھِ کٲشِر کہاوَت دَپان سَراف گنٛزراوان دیار اطراف رَناوان دۄہ، تُہۍ ٲسِو پَنُن دۄہ راوناوان تَتٮ۪تھ، شرم چھِ مےٚ گژھان تِمن پٮ۪ٹھ، گۄڈٕ وٕچھ اَسہِ پَزِ گَرِ وٕچھُن پَنُن مول موج چھا مےٚ ٹھیٖک، مےٚ چھا اوٚنٛد پوٚت ماحول ٹھیٖک، أسۍ کَتھ کُن، سون یوٗتھ کَتھ کُن، کَتھ کُن چھُ لوٚگمُت، صرف بایکَن کوٚرُم پھٕر تہِ بَس، پھٕر کَرنہٕ سۭتۍ نہ چھُنہٕ گژھان کینٛہہ، اَسہِ ہا پَزِ پَنُن ماحول، اَسہِ ہا پَزِ پَنٕنۍ سوسایٹی اَکھ اَصٕل بَناوٕنۍ، مےٚ کٔر کوٗشِش، بہٕ چھُس کُنسٕے زٔنۍ سۄ کوٗشِش کَران پَنُن ماحول سُدھار کَرنہٕ خٲطرٕ، مگر شرم چھِ مےٚ، بیٚیہِ چھُس بہٕ دوہراوان اَکہِ لَٹہِ، ایڈمِنِسٹرٛیشَن تہِ کَتٮ۪تھ چھِ، کیٛاہ تِتھِس اِوٮ۪نٛٹ اوسا کَرُن تِتھِس یوٗٹیوٗبرَس خٲطرٕ، باقٕے میون مقصد چھُنہٕ یہِ ویٖڈیو بَناونُک کِہیٖنۍ، سون مُظفر شاہ صٲب یُس ایس ایس پی ٹرٛیفِک چھُ، سُہ چھُ اَکھ اَصٕل نِظام چَلاوان کَشمیٖر، یَتھ سرینگر شہرَس منٛز کوٚر تٔمۍ سُدھار ٹرٛیفِکَس منٛز، سُہ چھُ ڈے نایٹ آسان کٲم کَران، ٹرٛیفِک فاگ لایٹہِ، ہُہ لایٹہِ، یہِ لایٹہِ، مگر راتھ وایلنس ٲس نہ ٹرٛیفِکٕچ تَتٮ۪تھ، 700 نَفر ٲسۍ وِداوُٹ ہیلمِٹ، بہٕ کَرٕ یَتھ منٛز سُہ ویٖڈیو اَٹیچ، تمام ناظرین چھُس بہٕ رِکویسٹ کَران یہِ ویٖڈیو کٔرِو شِیر، تِمَن خٕلاف گژھِ تٔمِس یوٗٹیوٗبرَس خٕلاف گژھِ ایف آی آر کَرنہٕ اگر تَتٮ۪تھ کانٛہہ حٲدثہٕ گژھِ ہا، اگر تَتٮ۪تھ کانٛہہ ایٚکسِڈنٛٹ گژھِ ہا سُہ کھسہِ ہا نہ تٔمِس یوٗٹیوٗبرَس کِہیٖنۍ، محض اکھ یوٗٹیوٗبرَس، تَتٮ۪تھ اوس پُلیٖس، تَتٮ۪تھ کیٛاہ اوس تٔمِس یوٗٹیوٗبرٕ سُنٛد، سُہ وۄکُن چھِ ہستی تہِ یہاں پر، بیٚیہِ چھِ لُکھ وَنان ہے آپ جلس ہو رہے، بہٕ نہ چھُس نہٕ جلس گژھان، بہٕ چھُس پنٛنِس بایَن صوبوٗ تۄہہِ وَنان، سُدھار کٔرِو پنٛنِس سوسایٹی، بَنٲیِو اَصٕل، سٲنۍ سوسایٹی چھِ أسۍ یوٗتھ، مگر ییٚلہِ سون یوٗتھ یِمَن کامٮ۪ن کُن لوٚگ، اَکھ یوٗٹیوٗبَر چھِ یِوان تٔمۍ سٕنٛدۍ بایکہِ چھُو تُہۍ، شرم چھِ مےٚ گژھان، بہٕ چھُس پنٛنِس ٹٲٹھ نبی صلی اللہ علیہ وسلم سُنٛد فین، با مرٕ اگر مےٚ مَرُن پیٚیہِ کلمہِ شہادت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، با مرٕ تَتھ کلمَس پٮ۪ٹھ، بہٕ نہ کَرٕ نہٕ تَتھ یوٗٹیوٗبرٕ سٕنٛدۍ بایکہِ کٔرِو تۄہہِ مۄنہِ، ہے کیٛاہ شرما چھِ مےٚ گژھان سانہِ سوسایٹی پٮ۪ٹھ، شرم کٔرِو، بہٕ چھُسو تَتھ یوٗتھَس وَنان، مےٚ چھُو تُہۍ تَتھ منٛز بٲے، کیٛاہ آسَن مےٚ بٔڑۍ بٲے، کیٛاہ آسَن مےٚ لۄکٕٹۍ بٲے، پانَس منٛز ہیٚیِو سام، پنٛنِس شامَس بِسترَس منٛز ییٚلہِ ؤسِو سوٗنٛچِو أسۍ کیٛاہ أسۍ کَران، اَسہِ ہا پَزِ پنٛنِس مٲلِس ماجہِ خدمت کَرٕنۍ تَمہِ چیٖزٕ نِش، شرم چھُ مےٚ گژھان، بیٚیہِ چھُس بہٕ دۄہراوان اَکہِ لَٹہِ، میون مقصد چھُ یہِ ویٖڈیو بَناونُک، کیٛاہ سون ایس ایس پی ٹرٛیفِک کَتہِ اوس تَمہِ وِزِ ییٚلہِ سُہ وایلنس گٔے، تُہۍ وٕچھِو اَتھ ویٖڈیوَس منٛز کوٗتاہ